السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ سٲنۍ یوٗٹیوٗب فیملی آسہِ بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاے خٲرَن منٛز شٲمِل تھاوان۔ ذایقہ آز کشمیٖری کِچنَس منٛز بناوٕ بہٕ آزٕ دۄدٕ اَلہٕ تہٕ کھنٛڈٕ اَلہٕ۔ یہِ اَلہٕ چھِ مےٚ پنٛنہِ وارِ ہِنٛز 2022چ۔ وٕنیُک تام چھِ یہِ اللہ تعالیٰ سٕنٛدِ مہربٲنی سۭتۍ بِلکُل ٹھیٖک روٗزمٕژ۔ یَتھ چھُنہٕ کُنہِ جایہِ کانٛہہ داغ نہٕ کینٛہہ نہٕ۔ وۄنۍ کَڑٕ بہٕ یَتھ یہِ بیول نٮ۪بَر۔ اللہ تعالیٰ ہَس کُن لاکھ لاکھ شُکُر۔ سُہ چھُ اَسہِ یِم نعمتہٕ سوزان تہٕ أسۍ چھِ نوش کران۔ تُہۍ وٕچھِو، اَل کیٛاہ چھِ روٗزمٕژ سٕپیشَل۔ بیول کَڑٕ بہٕ یَتھ نٮ۪بَر۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر کہِ 2022چ اَل چھَس بہٕ 2023 منٛز نِکراوان۔ یہِ چھِ تٔمۍ سٕے رب الکریٖم سٕنٛز حِکمت کہِ وٕنیُک تام روٗز یہِ اَل محفوٗظ۔ تہٕ وٕنکٮ۪ن چھَس بہٕ یہِ نِکراوان۔ یَتھ چھِ تھوڑا یہِ اَکھ لیَر پٮ۪وان تھوٚد تُلٕنۍ، یِتھ کٔنۍ خربوزَس چھِ تُلان۔ یہِ چھُ بیلیُک آسان اَتھ۔ دٮ۪ل تُلہٕ نہٕ بہٕ اَتھ کِہیٖنۍ، تِکیٛازِ بہٕ سِوٕ یہِ دٮ۪ل ہٮ۪تھٕے یَتھ مےٚ دۄدٕ اَلہٕ چھِ بَناوٕنۍ، البتہ یَتھ مےٚ کھنٛڈٕ اَلہٕ چھِ بَناوٕنۍ۔ کھنٛڈٕ اَلہٕ بَناو نہٕ بہٕ کینٛہہ، أسۍ چھِ اَتھ وَننَس منٛز وَنان کھنٛڈٕ اَلہٕ، اَتھ چھِ اَلہٕ حٔلوٕ تہِ وَنان۔ بہٕ بَناو اَتھ ماچھ اَلہٕ، اَتھ ترٛاوٕ بہٕ ماچھ۔ ماچھ اَلہٕ چھِ گژھان بَڑٕ مَزٕدار۔ اَکثر بیشتر چھِ وازٕ بَناوان خانٛدرَن خُنٛدرَن منٛز ماچھ اَلہٕ۔ آز چھِ مےٚ تہِ کوٚرمُت اِرادٕ، دۄدٕ اَلہِ سۭتۍ سۭتۍ بَناو بہٕ ماچھ اَلہٕ تہِ، اِنشاء اللہ الرحمن۔ کترٲو مےٚ، یَتھ تُل نہٕ بہٕ چھِلکہٕ تھوٚد کینٛہہ، یَتھ کوٚر مےٚ أنٛدرٕ کِنی صاف۔ چھِلکہٕ تھوٚو مےٚ اَتھ أتی، تِکیٛازِ یہِ چھِ مےٚ سِوٕنۍ دۄدٕ اَلہِ باپَتھ۔ دۄدٕ اَلہِ باپَتھ ییٚلہِ أسۍ سِوان چھِ، أسۍ چھِنہٕ اَتھ گۄڈَے چھِلکہٕ تُلان کینٛہہ، أسۍ چھِ اَتھ پَتہٕ سِونہٕ پَتہٕ چھِلکہٕ تُلان۔ کینٛہہ لُکھ چھِ گۄڈَے تہِ چھِلکہٕ تُلان، یہِ چھِ پَنٕنۍ پَنٕنۍ مرضی۔ اگر پَتہٕ تہِ یہِ چھِلکہٕ تُلان، اَتھ چھَنہٕ فرق پٮ۪وان کِہیٖنۍ۔ یہِ چھِ چھَلنہٕ چھۄکنہٕ یِوان، صاف پاک پٲٹھۍ یِوان سِونہٕ، پَتہٕ چھُنہٕ اَتھ آسان پَرواے۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کتراوَن بہٕ یہِ ہن، مگر یہِ ہن کتراوَن بہٕ ماچھ اَلہِ خٲطرٕ، اس لیے چھُ مےٚ یہِ زٕلٕنۍ تہِ۔ یَتھ تہِ کَرٕ بہٕ وۄنۍ منٛزٕ یہِ صاف۔ سۭتی تُلہٕ بہٕ یَتھ چھِلکہٕ تہِ، تِکیٛازِ یَتھ چھِ مےٚ ماچھ اَلہٕ بَناوٕنۍ۔ ماچھ اَلہِ چھِ أسۍ چھِلکہٕ تُلان گۄڈَے۔ ماچھ اَلہِ باپَتھ کوٚر مےٚ یِمَن لۄکُٹ لۄکُٹ، یِمَن اوس چھِلکہٕ واریاہ سخت، اَکھ لوٚگ مےٚ اَتھَس تہِ اوٚنٛگجَن دۄن تھوڑا کھِش۔ تہٕ وۄنۍ کیٛاہ کَرو، یہِ چھُ کِچنَس منٛز آمتُے۔ وۄنۍ کَڑو یِمَن اَلَن چھَکھنا وَکھنا صاف پٲٹھۍ تہٕ لاگوکھ دامبرِس پٮ۪ٹھ سِونہٕ باپَتھ۔ وۄنۍ کوٚڑ مےٚ یِمَن چھَکھنا کھُلہٕ آبَس منٛز۔ وۄنۍ ترٛاوَکھ بہٕ یِم لیٚجہِ منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کَڑٕ بہٕ یِمَن اَلہٕ خاشَن چھۄکھ، یِم مےٚ دۄدٕ اَلہِ باپَتھ چھِ نِکرایمَژٕ۔ تَمے کِنۍ چھُ یِمَن تھوٚمُت مےٚ چھِلکہٕ یِتھَے کٔنۍ۔ بسم اللہ۔ چھِلکہٕ ہٮ۪کو تُلِتھ تہِ، اَمہِ سۭتۍ چھَنہٕ کانٛہہ فرق پٮ۪وان کینٛہہ۔ اگر لٲو اَلہٕ آسہِ، چھِلکہٕ ہٮ۪کوس تُلِتھ، تِتھ کٔنۍ تہِ ہیٚکہِ اِنسان اَل سِوِتھ۔ البتہ یَتھ اَلہِ ہارڈ چھُ آسان چھِلکہٕ، درٛٲنٛٹھ اَل چھِ آسان، یہِ چھِ یِوان چھِلکہٕ ہٮ۪تھٕے سِونہٕ تہٕ پَتہٕ چھُ یَتھ یِوان یہِ چھِلکہٕ کرنہٕ الگ، ییٚمہِ ساتہٕ اَتھ پَتہٕ دۄد چھِ رَلاوان، بیٚیہِ باقٕے مصالہٕ چھِ رَلاوان، تَمی ساتہٕ چھُ اَتھ یِوان چھِلکہٕ تُلنہٕ آرام سان۔ اَلہِ ہٕنٛدِس أکِس حِصَس تُل مےٚ چھِلکہٕ، تِکیٛازِ تَتھ چھِ مےٚ ماچھ اَلہٕ بَناوٕنۍ۔ ماچھ اَلہِ چھُ آسان سِونَس منٛزٕے ماچھ ترٛاوُن، تَمہِ مۄکھٕ چھُ تَتھ پٮ۪وان ضروٗری چھِلکہٕ تُلُن۔ وۄنۍ مۄکلٲے مےٚ یِم چھٔلِتھ۔ وۄنۍ لاگہٕ بہٕ یِم لیٚجہِ گَگَس۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ یِمَن ترٛاوٕ بہٕ آب۔ فی الحال چھُ یِمَن آب ترٛاوُن کَمٕے، بہٕ وٕچھِ یِمَن نیرِ اورَے آب۔ زیادٕ آب چھُنہٕ بَنان یِمَن ترٛاوُن کینٛہہ۔ اَلَن چھُ اورٕ تہِ آب نیران۔ بسم اللہ الرحمن۔ وۄنۍ دِمہٕ بہٕ یَتھ لیٚجہِ تہِ ٹھانٛڈ۔ وۄنۍ زالہٕ بہٕ دامبرِس نار۔ وۄنۍ دِمہٕ بہٕ اَلَن نظر، اَلہٕ سیٚنیا۔ یہِ اَلہٕ چھِ مےٚ ماچھ اَلہِ باپَتھ سِومٕژ۔ یہِ چھِ گٔمٕژ بِلکُل تیار، بِلکُل سافٹ، بِلکُل نرم چھِ یہِ گٔمٕژ۔ ییٖژاہ آبہٕ ہن مےٚ اَتھ ترٛٲومٕژ ٲس، تہٕ تِژٕے آبہٕ ہن گٔے یِمَن جذٕب، بیٚیہِ درٛاو یِمَن تھوڑا پَنُن آب تہِ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ ماچھ۔ ماچھ ترٛٲوِتھ گژھِ اَتھ لَگُن تھوڑا پَتہٕ چھاو ہیوٗ۔ أتی چھِ بَنان ماچھ اَل سٕپیشَل۔ یَتھ ترٛاوٕ بہٕ ماچھ اَڑٕ پاو کھنٛڈ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ تھاوَن بہٕ یہِ نارٕ تاوَس، یَتھ یی وارٕ وارٕ چھاو ہیوٗ تہٕ اَتھ گژھِ یہِ آب جذٕب۔ وۄنۍ دِمہٕ بہٕ دۄدٕ اَلہِ نظر۔ یَتھ تہِ چھِ پَنٕنۍ آبہٕ ہن ژَمیمٕژ، یُس مےٚ یورٕ ترٛٲو تہٕ بیٚیہِ یُس اَتھ اورٕ درٛایہِ، یہِ چھِ بِلکُل سافٹ گٔمٕژ۔ تُہۍ وٕچھِو، یہِ تہِ چھِ سیٚنیمٕژ۔ وۄنۍ والَن بہٕ یہِ گَگہٕ پٮ۪ٹھ بۄن۔ فی الحال تھاووکھ وۄنۍ یِمہٕ شیٚہلاونہٕ باپَتھ۔ دۄدٕ اَلہٕ یَتھ لیٚجہِ منٛز مےٚ سِونہِ آسہٕ لاجمَژٕ، یہِ لیٚج والہٕ بہٕ وۄنۍ بۄن گَگہٕ پٮ۪ٹھ۔ بسم اللہ الرحمن، بسم اللہ الرحمن الرحیم۔ فی الحال شیٚہلہِ یہِ، اَدٕ ہٮ۪کو یہِ دۄدٕ اَل بَنٲوِتھ۔ تُہۍ وٕچھِو، اَلہِ چھِ سٲرٕے آبہٕ ہن پَنٕنۍ ژَمیمٕژ، یُس مےٚ یورٕ اَتھ ترٛٲو تہٕ سُہ تہِ، یُس اَتھ اورٕ درٛاے، سُہ تہِ چھِ اَتھ ژَمیمٕژ۔ ییٖتِس کالَس یہِ آب اَتھ ژَمیو، تیٖتِس کالَس دیُت مےٚ اَتھ برابر پاکھ۔ وۄنۍ بَرو مَننہِ تہِ نار۔ اَتھ تہِ گژھِ نار تیوٚنٛگُل روزُن، یہِ تہِ چھِ گَرَس منٛز بَکار لَگان عیٖذ پَنہٕ پھوٚل زالنَس۔ بسم اللہ الرحمن الرحیم۔ ماچھ اَل تہِ گٔے تیار۔ وۄنۍ والون یہِ گَگہٕ پٮ۪ٹھ بۄن تہٕ تھاوون شیٚہلاونہٕ باپتھ۔ وۄنۍ تھاوٕ بہٕ یہِ اَنٛد کُن شیٚہلاونہٕ باپتھ۔ وۄنۍ تُلہٕ بہٕ دۄدٕ اَلہِ دٮ۪ل۔ تُہۍ وٕچھِو، دۄدٕ اَل کۭژاہ اَصٕل چھِ گٔمٕژ تیار۔ یہِ چھُ چھِلکہٕ اَلہِ بِلکُل الگ گژھان آرام سان۔ یہِ تھاوٕ بہٕ فی الحال وۄنۍ سایڈَس کُن۔ مےٚ چھِ اَمہِ باپَتھ ڈرٛاے فرٛوٗٹ تہِ أنۍمٕتۍ، یِم بہٕ اَتھ ترٛاوٕ۔ گوجہِ آسہٕ مےٚ ترٛٲومٕژ تَرَس، یِمَن تُلہٕ بہٕ چھِلکہٕ۔ یِمَن گژھِ یہِ دٮ۪ل پوٗرٕ پٲٹھۍ وۄتھُن۔ دۄدٕ اَلہٕ بَناونہٕ مۄکھٕ ترٛاوٕ بہٕ یَتھ اَلہِ گۄڈٕ نوٗن۔ کینٛہہ لُکھ چھِ اَتھ کھنٛڈ تہِ ترٛاوان، مگر أسۍ چھِ ترٛاوان دۄدٕ اَلہِ نوٗنٕے۔ خصوٗصاً چھِ یَتھ بیٚیہِ زیُر یِوان ترٛاونہٕ۔ اگر نہٕ دۄدٕ اَلہِ زیُر آسہِ، سُہ گٔے نہٕ تیٚلہِ دۄدٕ اَل کینٛہہ، تِکیٛازِ زِرِ سۭتۍ چھِ اَتھ الگٕے خوشبوٗ یِوان۔ نوٗن تہٕ زیُر رَلاوٕ بہٕ یَتھ۔ دۄدَل چھِ یِوان خاصہٕ دَجہِ منٛز تہِ ترٛاونہٕ، اَتھ چھِ آب پَشپاونہٕ باپَتھ، لیکِن مےٚ ترٛٲو نہٕ یہِ خاصہٕ دَجہِ منٛز کینٛہہ، مےٚ اوس یَتھ چھانہِ منٛز کوٚڑمُت آب، یہِ ٲس ویسے تہِ گٔمٕژ خۄشِک گَگسٕے پٮ۪ٹھ۔ بیٚیہِ چھُ زامہٕ دۄد تہِ یِوان خاصہٕ دَجی کَڑنہٕ، پَتہٕ چھُ یَتھ یِوان ترٛاونہٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ زامُت دۄد۔ وۄنۍ اَنہٕ بہٕ یہِ دۄدٕ پیالہٕ۔ بسم اللہ الرحمن الرحیم۔ یہِ ترٛاوٕ بہٕ اَلہِ۔ بسم اللہ الرحمن الرحیم۔ یہِ تہِ کَرٕ بہٕ یَتھ مِکٕس اَصٕل پٲٹھۍ۔ برٛونٛہہ کالہِ ییٚلہِ دۄدَل بَناوان ٲسۍ، مطلب، میٛٲنِس بَچپَنَس منٛز، مےٚ تہِ چھُ پَتہ تَمہِ کَتھِ ہِنٛز۔ پَتہٕ ٲسۍ وٕچھان، محلَس منٛز آسہِ ہا کانٛہہ بُزَرٕگ زیُٹھ، یُس وۄنۍ پٔتمٮ۪ن ایامَن منٛز آسہِ ہا، سُہ آسہِ ہا بٮ۪مار بِستَرَس منٛز آسہِ ہا، تٔمِس ٲسۍ ضروٗر نِوان دۄدَل۔ تہٕ تٔمِس ٲس بَڑٕ شوق تہٕ ذوق سان یہِ دۄدَل یِوان سوزنہٕ تہٕ سُہ اوس یہِ دۄدَل کھٮ۪وان۔ بیٚیہِ آسہِ ہا کانٛہہ بُزَرٕگ خۄدا دوس، تٔمِس تہِ ٲس یہِ دۄدَل یِوان سوزنہٕ خصوٗصاً۔ بیٚیہِ ٲسۍ ٲگرِتھ بٲگرِتھ سٲری رِشتہٕ دار ٲشنا یہِ دۄدَل کھٮ۪وان۔ بیٚیہِ دۄدٕ ہن ترٛاوٕ بہٕ یَتھ۔ فی الحال تھاوٕ بہٕ یہِ سایڈَس کُن، اَتھ چھِ ڈرٛاے فرٛوٗٹ وٕنہِ ترٛاونٕے۔ چھِ ڈوٗنۍ گوجہِ، یِمَن تُل مےٚ دٮ۪ل، بیٚیہِ چھِ کاجوٗ، یِم کَرٕ بہٕ چاپ۔ یہِ چھِ ماچھ اَل ریڈی تہٕ یہِ چھِ دۄدٕ اَل ریڈی، مگر وٕنہِ چھِ اَتھ ڈرٛاے فرٛوٗٹ ترٛاوٕنۍ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھسہِ، چینل کٔرۍزیو لایِک، شِیر تہٕ سبسکرایب، بیل آیکن کٔرۍزیو پرٛٮ۪س، تاکہِ یِنہٕ واجنہِ دِلچسپ ویٖڈیوُک نوٹِفِکیشن واتہِ تۄہہِ وقتس پٮ۪ٹھ۔ ڈرٛاے فرٛوٗٹ چھِ تُہٕنٛز مرضی، ییٖتیٛاہ تُہۍ یژھِو تیٖتیٛاہ ہیٚکِو ترٛٲیِتھ۔